ایا وَن، ایا چلو کیٛاہ وَنان وۄنۍ، چلو جان، چلو جان۔ گۄڈٕ کیٛاہ، اَسہِ چھِ ییٚتہِ عیٖدٕے آسان پرٛٮ۪تھ دۄہ، اَسہِ کَتہِ توٚگ یہِ ماز کھیوٚن، افسوٗس کی بات، مگر یَتھ چھُ آسان جذبَے الگ، ہاے ہاے، بہٕ چھَس آسان توشان تہٕ پیٛاران آسان ؤریَس، کَر یی یہِ قۄربٲنی ہِنٛز عیٖد، کَر کَرو أسۍ قۄربان؟ ہیا، یا گژھِ واریاہ قٕسمت آسُن پنٛنِس گَرَس منٛز، پنٛنہِ اَتھٕ نیُن کھَشا نہ کٔرِتھ۔ ہاے ہاے، چون سُہ جنت گار بٔڈۍ بَب، سُہ اوس بَستہٕ والنَس منٛز مشہوٗر۔ تھپہٕ تھپ کیٛاہ ٲس تٔمِس یَتھ محلَس منٛز آسان؟ نہٕ کینٛہہ تُہٕنٛدۍ پٲٹھۍ، پَتہٕ چھُم نہٕ مارَن وولُے مِلان۔ ہاے ہاے، یا گژھکھ وٕچھُن، سُہ اوس آسان صُبحٲے سَکلہِ پٮ۪ٹھَے شام تام آسان پھیران، گۄڈٕ ہمساین کٲنٛسہِ ما چھُ کینٛہہ ضوٚرَتھ۔ یورَے گژھان، وَلہٕ حظ بہٕ حظ دِمَے کھَش دٲرِتھ تٔمِس۔ شرٛاکھ ٲس تٔمِس آسان چَندسٕے منٛز۔ کیٛازِ سُہ اوس نہٕ کھَش یوت کَران کینٛہہ، سُہ اوس باقٕے چیٖز تہِ کَران۔ مطلب، کُنہِ جایہِ کُلُف آسہِ ہا پھٕٹراوُن، مطلب، وۄنۍ تٔری ژےٚ پانَے فِکرِ۔ مگر بہرحال تَتھ تہٕ سورُے قٕصہٕ أتی۔ مطلب، مےٚ چھَنہٕ اَکھ چیٖز یِوان سَمٕجھ، یَتھ عیٖذ پٮ۪ٹھ کیٛاہ چھُو تۄہہِ سارنٕے یِم اَتھٕ آسان یِمَے لۄکٹہِ مۄکٕٹۍ ترٛکرِ پوتٕرۍ بَنیمٕتۍ؟ یا کوٚر کانٛہہ نفر یَتھ ماز پوٚل یَتھ، یہِ کُس چھُ، کیٛاہ چھُ آسان، کُس چھُ تٔمِس سَنان؟ سٲری چھِ رَٹان اَتھَس منٛز خٔر پَلو، بہٕ وۄپَر آسان اَتھٕ سۭتۍ وٕچھان کٔژ وَزنی چھُ، کوتاہ چھُ یہِ وَزنی، أڑ پاو چھا، دوٗن پاو چھا، زٕ ہَتھ پاو چھا؟ یوٗتاہ بوٚڑ ماز پھوٚل، تیوٗتاہ بوٚڑ خٔر پَل۔ اگر کِلوٗ کھنٛڈ آسہِ، ژےٚ چھِ نفرس تھپٕے زٕ نہ لگان کِچنس منٛز، توتہِ چھُ عذاب۔ بہرحال، بوز تہٕ یتھ روٚف سُہ مزٕ، یتھ گوٚژھُکھ وٕچھُن سون سُہ زمانہٕ سادگی کیٛاہ، سیٚزر کیٛاہ، پزر کیٛاہ، مطلب تٔمۍ سٕے جنت گار سٕنٛدۍ قصہٕ کیٛاہ ونے، مےٚ چھُ ونُن یاد۔ تِمن دۄہن جنت گار اوس پانہٕ کٹھ رچھان، پتہٕ اوس لُکن دپان، "ول سا نِیِو سا قۄربٲنی ہُنٛد۔" آے ہاے، مےٚ چھُ ونان یاد، اکہِ دۄہ رُچھُن یِتھے کٔنۍ، پوٗرٕ ؤری کہِ دۄن ترٛٮ۪ن ؤرین رُچھُن کٹھا اکھ۔ أتھۍ منٛز آو ونان نفرا، دوٚپنس، "ہے، کٔمِس کیٛاہ ریٹھا چھِ؟ مےٚ حظ چھُ ہیوٚن قۄربان خٲطرٕ۔" چٲنۍ جنت گار بٔڈۍ بب ووٚنُس، دوٚپنس، "أمِس حظ چھِ ریٹ 7100 رۄپیہِ۔" نفرن دوٚپُس، "چلو وۄنۍ کینٛہہ چھُنہٕ پرواے، 7000 کرو حظ لم سم، ترٛاوُن حظ یَلہٕ۔" چٲنۍ بٔڈۍ ببن دوٚپُس، "حظ نہ، اَتھ لاگو کَٹَس بَس نٔر ژٔٹِتھ۔ گۄڈٕ دِ 100 رۄپیہِ، اَدٕ گٔے باقٕے چیٖز۔" نفرس گوٚو حٲران پریشان، 100 رۄپیَس پٮ۪ٹھ کُس چھُ یِتھ کٔنۍ جنگ جنگ کران؟ نفرن دوٚپُس، "ہے، یہِ کُس حظ مسلہٕ چھُ؟ 100 رۄپیہِ چھُ، یہِ چھِ پَتہ، یہِ لُکھ 500، 600 ترٛاوان یِتھَے کٔنۍ، 100 رۄپیہِ کیٛاہ مسلہٕ؟ کر حظ وۄنۍ 7000 تہٕ مۄکلاو سُہ چون جنت گار۔" دوٚپُن، "ہے، بہٕ حظ نَے ٹھۄل، گۄڈٕ گوٚو 100 رۄپیہِ، باقٕے سودا گوٚو پَتہٕ۔" نفرن دوٚپُس، "ہے، دٔلیٖل کیٛاہ، مسلہٕ کیٛاہ؟ ژٕ کیٛازِ چھُکھ 100 رۄپیَس پٮ۪ٹھ ییٖژاہ ہڑدرمی آو؟" سُہ چون جنت گار بٔڈۍ بب، دوٚپ، "دیش نفر چھِ باقٕے نفر، تٔمۍ سٕنٛدۍ سوال ٲسۍ آسان الگ، جواب تٔمۍ سٕنٛدۍ الگ۔ تٔمۍ سۭتۍ کُنہِ جایہِ ہٮ۪کان دٮ۪ماغ منٛز لالی پاپا، یہِ ٹوٗپ لالی پاپو۔" چون جنت گار بٔڈۍ بب ووتُس یورٕ کَمہِ تام آیہِ۔ دوٚپنَس، "ہسا لاگہٕ نہٕ ہڑدرمی، اَدٕ کیٛاہ؟ أمۍ ہسا نیوٗ راتھ گاسَس سۭتۍ میونُے ۂتیُن نقد نٮ۪نٛگلٲیِتھ۔ گۄڈٕ گوٚو سُہ ۂتیُن نقد ترٛاوُن یوکُن، باقٕے گوٚو تَمہِ پَتہٕ۔"